لیکن مسلمانو، اگر أسۍ ونان چھِ یہوٗد چھِ اَسہِ پزے دُشمن، بٔڑ بار دُشمن، اَدٕ تیٚلہِ کیٛازِ أسۍ یہوٗدن ہُنٛد طور طریٖقہٕ اپناوان؟ تیٚلہِ کیٛازِ أسۍ یہوٗد کلچرس پننہِ زندگی اندر جاے دِوان، پننٮ۪ن گرن اندر جاے دِوان؟ أسۍ چھِنہ یہوٗد ڈرٛس لاگان، یہوٗدن ہٕنٛدۍ پلو چھِنہ أسۍ لاگان، تِہُنٛدُے طرزِ عمل اختیار کران۔ أسۍ چھِنہ تِہنٛدسٕے رسم و رٮ۪واجن گرن اندر واریاہ زیادٕ عروٗج بخشان۔ اَسہِ چھِنہ کاربار تھدِ آیہِ کران بینکن سۭتۍ، امیُک شیر کس گژھان؟ یہِ چھُ یہوٗدن گژھان۔ مسلمانن، مسلمانا، یُس ژٕ وٕچھان چھُکھ نا آز ظُلمہٕ زیادتی، معصوٗم اِنسانن ہُنٛد قتل و غارت، یاد تھٲیزِ، اگر بینکس سۭتۍ کران چھُکھ، یاد تھٲیزِ، برابر چھُ چون شیر اتھ دھماکس اندر، اتھ بمس اندر، اتھ نیوکلیر پاورس اندر، یُس زن معصوٗم نہتے مسلمانن ترٛاونہٕ چھُ یِوان اور تِم چھِ یِوان امے سۭتۍ قتل و غارت تِمن عام یِوان کرنہٕ، تِم چھِ یِوان امے سۭتۍ شہیٖد کرنہٕ۔ یاد تھٲیزِ، اگر بینکس سۭتۍ کران چھُکھ، سوٗد خٲری سۭتۍ کران چھُکھ، چون حصہٕ چھُ برابر اتھ منٛز، ژٕ چھُکھ برابر امیُک شریٖک۔ یُتھ نہٕ ژےٚ شک آسی، ژٕ چھُکھ نہٕ شریٖک۔ مسلمانو، أسۍ چھِ شریٖک برابر۔ اور اِوٕن کہِ گرن اندر أسۍ وٕچھان، سانٮ۪ن کورٮ۪ن، ماجٮ۪ن، بیٚنٮ۪ن، لڑکن، بچن، تِمن کُس طرزِ عمل آسان اختیار کٔرِتھ، تِمن کُس لباس آسان لٲگِتھ۔ تُہۍ وٕچھِو، تِمن کۄس کٹٲے آسان مستس کٔرِتھ، تِمو کیٛاہ آسان پننِس پانس کوٚرمُت؟ تِمو چھُنہٕ آسان وضع قطع سیوٚد پٲٹھۍ اپنومُت یہوٗد نصاراہن ہُنٛد، خاص کر یہوٗدٮ۪ن ہُنٛد؟ اَسہِ کیٛازِ چھُنہٕ اَمہِ ساتہٕ یاد پٮ۪وان، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ابی داؤد کہِ حوالہٕ، فرمووُکھ، "من تشبہ بقوم فہو منہم"، کہِ یُس تہِ کُنہِ قومٕچ مشابت اختیار کرِ، اللہ رب العزت تُلہِ تِمن تِمنٕے سۭتۍ۔ گوٚو، أسۍ ہے پانے اتھ جاے دِوان پننٮ۪ن گرن اندر۔ اسہِ نے توٚتام شرٛپنٕے، اسہِ نے توٚتام وسنٕے، یوٚتام نہٕ أسۍ بینکُک KCC کڑو، یوٚتام نہٕ أسۍ لون کڑو، یوٚتام نہٕ أسۍ انٹرسٹ برو، اسہِ نے توٚتام یپنٕے۔ مسلمانو، ہاں، وۄنۍ چھُ اتھ بیٛاکھ وجہ تہِ، بہٕ ونہٕ تہِ ہن تہِ۔ کٲنٛسہِ چھُ پٮ۪وان ضروٗرت واریاہ زیادٕ، اہل و عیالس چھُس پرٕ پٮ۪وان، واریاہ مُشکلات چھِس، مُصیٖبت چھُس۔ یہِ چھُ وۄنۍ گامس اندرٕے نظر ترٛاوان، ہُہ فلٲنی چھُ صاحبِ ثروت، فلٲنۍ چھُ آسوٗدٕ حال، أمِس چھِ، أمۍ سٕے چھُ رۄبن سوٗزمُت، مطلب، بہٕ گژھٕ أمۍ سٕے، بہٕ منٛگہٕ أمۍ سٕے حاجت۔ یہِ چھُ گژھان، اَتہِ کیٛاہ چھُس یہِ دَپان؟ اَتہِ چھُس یہِ 500 رۄپیہِ دِوان، اَتہِ چھُس یہِ 200 دِوان، یِم کَتھ لَگن أمِس؟ اور بعض اوقات رپورٹ برابر، بعض اوقات چھُس دَپان، ہے، مےٚ نہ سا چھُے کینٛہہ، حالانکہ مال و دولت وٲفِر مقدارَس اندر آسان، دَپان چھُس، مےٚ چھُے نہٕ، وَنان چھُس اَپُز۔ مۄخصر دِوان چھُس نہٕ کینٛہہ، حاجت چھُس نہٕ کَڑان۔ حالانکہ مسلمان، ییٚمِس مسلمان بٲے سُنٛد حاجت کَڑِ، یہِ چھُ بوٚڑ عمل، یہِ چھُ بَجو اعمالو اندر، یہِ چھُ افضل عمل۔ لیکن أمِس چھُنہٕ یہِ دیُنُے، وۄنۍ کیٛاہ یی اَمہِ پَتہٕ سونٛچان؟ اور کُنہِ ساتہٕ چھُ یہِ تہِ رپورٹ کہِ کُنہِ ساتہٕ چھُ اکھ بوٚڑ مٔہنیوٗ أمِس غریٖبَس، أمِس حاجت مندَس، حاجت لَگہِ کٲنٛسہِ تہِ، أمیٖرَس تہِ، أمِس چھُ یہِ حاجت دِوان، لیکن پٔتۍ کِنۍ چھُ أمۍ سُنٛد یہِ عزت آسان أمۍ دُکان دُکان پَتہٕ گلی گلی تہٕ کوچہِ کوچہِ کُنمُت۔ وۄنۍ کیٛاہ کَرِ؟ ییٚلہِ یہِ پَتہٕ بوزان، أمِس کیٛاہ دِلَس سپدان؟ ہاو، یہِ چھُ واریاہ مغموم گژھان، واریاہ پریشان گژھان۔ کیٛازِ؟ عزت نفس چھُ پرٛٮ۪تھ کٲنٛسہِ۔ یہِ چھُ واریاہ زیادٕ پریشان گژھان۔ اور بعض اوقات چھُ پتہٕ اَڑیو کھیوٚمُت قسم تہِ تہٕ کھٮ۪وان تہِ۔ أڑۍ چھِ پتہٕ دپان، ہے، بہٕ کرٕ زٕ نمبر کار، مگر أمِس برونٛٹھ کنہِ ناو گژھِ زانٛہہ۔ اور تِم چھِ پتہٕ کران۔ سُہ کیٛاہ گوٚو پتہٕ؟ تِم چھِ پتہٕ دپان، ہے، بہٕ ہسا گژھٕ بینکسٕے، یہِ دِیَم لون تہِ، بیٚیہِ ناو کٕنٮ۪م یہِ عزت دُکان پتہٕ دُکان۔ تِم چھِ پتہٕ مجبوٗرن یہِ کران، مگر یہِ کٔمۍ کرنٲیِس؟ ژےٚ تہٕ مےٚ۔ یہِ کرنوو یہِ انسان، یہِ مسلمان بوے، ژےٚ تہٕ مےٚ۔ اسہِ اوس رۄبِ کایناتن مال و دولت سوٗزمُت، پونٛسہٕ سوٗزمُت۔ اسہِ کوٚرُے نہٕ أمِس حاجت، او، یہِ گوٚو نا مجبوٗر۔ أمِس چھُ پانس یِوان گۄناہ، أمۍ کوٚر بینکس سۭتۍ یہِ۔ لیکن مسلمانو، ژےٚ تہٕ مےٚ تہِ چھُ برابر گۄناہ اتھ منٛز۔